پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تہٕ یہِ کٲشِر دٔلیٖل شروٗع کرنہٕ برٛونٛہہ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ کٔرِو شیئر باقین تام تہِ، یُتھ تِم تہِ ہٮ۪کن یہِ دٔلیٖل بوٗزِتھ۔ تہٕ سانہِ أزچہِ دٔلیٖلہِ ہُنٛد ناو چھُ وَنہٕ وَنہٕ چھُ وَسان وَن۔ آ، سٲنۍ أزِچ دٔلیٖل چھِ وَنہٕ وَنہٕ چھُ وَسان وَن۔ دَپان صٲحِبہِ وۄستاد، أکِس گرٛیٖس بٲیِس ٲسۍ داند جورا، تہٕ یِمن کُن وٕچھِتھ اوس سُہ دۄہ دۄہ کڑان، تِکیازِ أمِس گرٛیٖس بٲے سٕنٛز سٲرٕے کاینات ٲسۍ یِمے داند۔ اَکہِ دۄہ گوس أکِس داندس کیٛاہ تام وۄکانہٕ تہٕ یہِ گوس مٔرِتھ۔ زٔمیٖنہِ ترٛکھ زٕ ژور ٲسِس، پٲلہِ ہُنٛد بنیوس نہٕ کانٛہہ تہِ بندوبست۔ لہذا اوسُس اکھ بیٛاکھ داند لابوٗدی طور کُنہِ نتہٕ کُنہِ طریٖقہٕ پٲدٕ کرُن۔ آشنہِ سۭتۍ کوٚرُن صلاح مشورٕ تہٕ صلاح مشورٕ کرنہٕ پتہٕ کوٚرُکھ فٲصلہٕ زِ وُڑٕ دارس نِش ہٮ۪مو رۄپیہِ 100 ہٮ۪مو تٔمِس فی الحال تہٕ تٔتھۍ انو داند۔ دپان دوٚیمہِ دۄہ درٛاو یہِ رۄپیہِ 100 ہٮ۪تھ درٛاو أکِس گامس کُن۔ دۄن ژۄن گامن پھیٖرِتھ توٗرِتھ بنیو نہٕ أمِس پننہِ پسند ہُنٛد داندا کُنہِ جایہِ۔ تہٕ ٲخٕر أکِس جایہِ لٔجِس راتھ تہٕ دوٚیمہِ دۄہ ووت أکِس گامس منٛز۔ اتہِ وُچھُن أکِس زمیٖندارس جان آچھُر ہۄکھرٕ ہنا۔ ہۄکھُر اوس سٮ۪ٹھاہ چال ڈال وول۔ پانہٕ سۭتۍ اوس ونان، "خۄدایا، تھپہِ نِہن۔" مگر زمیٖندارس ٲسِس پونٛسہٕ دِنۍ۔ بہرحال، زمیٖندار یُس اوس، سُہ تہِ اوس حاجت مندٕے۔ دپان، أمۍ کوٚر وۄنۍ گرٛیٖسہِ سۭتۍ چھِ سودا اورٕ یورٕ کران اکھ أکِس سۭتۍ، تہٕ بہرحال سپُد سودا طے، تہٕ أمۍ کوٚر أمِس رزِ گنٛڈ تہٕ تُلُن ہۄکھُر تہٕ درٛاو وۄنۍ گرٕ کُن۔ ہۄکھُر ہٮ۪تھ پکان برٛونٛہہ کُن، پکان پکان میٖل جورا کٔرِن طے۔ ییٚلہِ برٛونٛہہ کُن ووت، اتہِ وُچھ أمۍ اکھ جوانا اکھ، یہِ اوس وتہِ پٮ۪ٹھ بِہِتھ تاپھ دِوان۔ دپان، أمۍ لٲج دوٗری گرٛیٖستِس کرٛیکھ، "ہے بایا، جان تہٕ زبر ہوٗنا چھُ تن کتہِ تٲنۍ شوقہٕ سان اوٚنمُت۔" دپان، أمۍ سُنٛد یہِ خرافت بوٗزِتھ ترٛوو أمۍ اَسنا تہٕ برٛونٛہہ کُن روٗد پکان۔ دوٚپُن، "یہِ چھُ کُس تام دیوان، یہِ چھُ کُس تام پاگل، یہِ چھُ وتہِ ڈوٚلمُت۔" تہٕ دپان، ییٚلہِ یہِ برٛونٛہہ پہم پوٚک، یِہوٚے میٖل ڈوٚڈ میٖلا پوٚک برٛونٛہہ کُن، أمِس گرٛیٖسِس سمکھیو بیٛاکھ جوان اکھ۔ دپان، سُہ تہِ اوس وتہِ پٮ۪ٹھ بِہِتھ تاپھ دِوان۔ سُہ تہِ ووٚتھ أمِس، "ہے بایا، یہِ ویوٚٹھ پوٗٹھ ہوٗنا کتہِ اوٚنتھن؟ شکلہِ عقلہٕ تل چھُ ننان زِ یہِ ہوٗن کیٛاہ سا گژھِ جان وصفہٕ دار آسُن۔" یہِ بوٗزِتھ ترٛٲو أمۍ ہۄکھرس کُن نظر تہٕ چھِ پانس سۭتۍ اسان تہٕ لوٚگ أمِس کُن وننہِ۔ دوٚپنس، "ہے، کیٛاہ بکواس چھُکھ ونان؟ یے وارٕ کارٕ ہۄکھُر چھُ، ہوٗن کتہِ گوٚو پٲدٕ؟" دپان، کھۄر ٹھہراونہٕ ورٲیی لوٚگ یہِ برٛونٛہہ کُن پکُن۔ دپان، بیٚیہِ میٖل جورا کٔرِن تہٕ بُتھِ سمکھیوس اکھ بیٛاکھ جوان اکھ۔ دپان، تٔمۍ اَڑٕ ژٔٹۍ تہِ ووٚننس، "کیٛاہ؟ ہے بایا، وَن سا یہِ ہوٗن کۭتِس اوٚنتھن؟ جان زٲژل ہوٗن گژھِ آسُن۔" یہِ بوٗزِتھ گوٚو یہِ گرٛوٗس ہکا بکا۔ دوٚپُن زِ، "مےٚ ہیٚژیو پنٕنۍ کِنۍ ہۄکھُر تہٕ یہِ چھُ ژکہِ ہوٗن۔ دراصل گژھِ سُہ زمیٖندار پینٹ شوت بوٚڑ بارٕ ٹھگ آسُن، ییٚمۍ مےٚ ہۄکھرٕ بدلہٕ ہوٗن دیُت۔" دپان، وُچھنا وچھنا کوٚرنس تہٕ أمِس آو یہِ ہۄکھرُے بوزنہٕ۔ یی حظ تہٕ کیٛاہ، یہِ اوسا ژکہِ ہۄکھرُے؟ مگر یہِ چھُ وُچھان وارٕ، یہِ ما چھُ ہوٗن؟ دپان، اَمہِ پتہٕ پکنوو ییٚمۍ برٛونٛہہ پہم چھُ پکان أمِس سۭتۍ، مگر یہِ چھُ بار بار أمِس پننِس ہۄکھرس کُن وُچھان، یہِ چھا ہۄکھرُے کِنہٕ یہِ چھُ ہوٗن؟ دپان، اَمہِ پتہٕ ییٚلہِ برٛونٛہہ کُن پوٚک، بیٚیہِ میٖل جورا، دپان، اَمہِ پتہٕ سمکھیو أمِس بیٛاکھ شخص اکھ۔ مگر یُس وۄنۍ شخص أمِس سمکھیو، یہِ شخص اوس جان مٔردِ آدم، گاٹُل، کٕنکہٕ رنگ، جورٕ پٔٹھا ؤلِتھ تہٕ زیوٗٹھ ریشا کٔرِتھ۔ دپان، سُہ ووٚتھ أمِس گرٛیٖستِس کُن۔ "ہتو گوٚبریا، وَن سا یہِ ہوٗن کتہِ اوٚنتھن؟ ژٕ گژھکھ کُنہِ گامُک پۄہل آسُن، توے چھُکھ کتہِ تان یہِ داندٕ چالہِ ہیوٗ ہوٗن پکناوان پانس سۭتۍ۔" دپان، أمِس اَڑٕ ورسہٕ شخصہٕ سُنٛد وَنُن یہِ بوٗزِتھ گوٚو گرٛیٖستِس پٔتِم شاہ پتھ کُن تہٕ برٛونٛہِم شاہ برٛونٛہہ کُن، تِکیازِ ییٚمِس پٮ۪ٹھ بیوٗٹھ تٔمِس یقیٖن۔ أمۍ سُنٛد وَنُن بیوٗٹھ أمِس بٲرۍ تھپھ ہیوٗ۔ تہٕ وۄشا ترٛٲوِتھ ووٚتھُس، "ہے، بہٕ ہسا درٛایوس گرِ داند ہٮ۪نہٕ مۄکھٕ۔ ادٕ مےٚ چھا خبر زِ سُہ تاون زد پِلنایہِ مےٚ ہۄکھرٕ بدلہٕ ہوٗن؟ ژےٚ ورٲے سمکھے مےٚ ترٛےٚ انسان، تِمو تہِ ووٚن۔ مگر مےٚ باسیو بٔلۍ یِم جوان چھِ مےٚ ٹھٹھٕ کران۔ مگر بہٕ اوسُس أتھۍ گُمانس منٛز، تِمو کوٚر مےٚ ٹھٹھٕ، لیکن ژےٚ ہیوٗ بُزرگ سفید ریش کٔرِتھ معتبر شخص ونہِ اپُز۔ مےٚ چھا خبر زِ سُہ انسان چھُ ژکہِ ٹھگ، تٔمۍ کوٚرنس بہٕ پوٗرٕ پٲٹھۍ تباہ، تٔمِس دِمہٕ بہٕ میٚژِ نوٗن۔" دپان، سُہ ووٚتھُس تورٕ، "ہے گوٚبریا، ژےٚ کیٛاہ گاش اوسُے نا؟ ژےٚ اوسُے نا یوٗت گاش، ژےٚ توٚگُے نا ہوٗن تہٕ ہۄکھُر پرزناوُن؟ توتہِ کر شُکُر خۄدایس کُن زِ أمۍ دیُتنَے نہٕ ژوٚپ وتہِ۔ دپان، ٲخٕر مویوٗس گٔژھِتھ ژھُن أمۍ یہِ ہکھُر یَلہٕ تہٕ درٛاو چھَنوٕے اَتھو گرٕ۔ دپان، یُتھُے سُہ گرٛوٗس جریٖبہٕ زٕ ژور درٛاو، یِم ژۄنوَے ٹھاگہٕ سمے یِکوَٹہٕ تہٕ روٚٹُکھ ہکھُر، یُس زن سٮ۪ٹھاہ نُندٕ بون اوس۔ بیکلو یِمو یہِ۔ دپان، أتھۍ چھِ ونان کٲشِر پٲٹھۍ کیٛاہ؟ ون ون چھُ وسان ون۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔